salmani abur tal sanzal achne tal cham achne tal shin prani surat shuz nirmal achne tal cham achne tal salmani abur Zulmatas maz siri prekash Shabnam shelat paghchyash Nadir neelam nur mashal Achni tal cham achni tal Salmini abur tal sandal Uchabi adhyam Vazvani nai Sheetal neerich posh fulai Nag babar ya himaswal Achni tal chamu achni tal Shin prani surat shwaz nirmal Achni tal chamu achni tal Sirj bavat ruh karar zan man hund makjar Sirj bavat ruh karar zan man hund makjar Vansi hund har tar tapsi phal Achni tal cham achni tal Vosi hund har tar tapsi phal Achni tal cham achni tal Shin prani surat shwaz nirmal Achni tal cham achni tal Tresh pepasas maz zam zam Mohtajas gau dai hatam Tresh pepasas maz zam zam Mohtajas gau dai hatam Sanvun sargam ganvun kal Achni tal cham achni tal Sanvun sargam ganvni kal achni tal chamu achni tal shin paini sura anhar ka ban hund tabir setaras mizura bujzir anhar ka ban hund tabir Setaras mizura bujzir Shadin garmus taz gazal Achni tal chamu achni tal Shadin garmus taz gazal Achni tal chamu achni tal Salvini Obr tal sanzal Achni tal chamu achni tal Shin pani surat shwaz nirmal Achni tal chamu achni tal Salvini obr tal Premnath Shah Dim Kozbag Barganik Bashantichi Kashir indi o timo şehir o mazı ak yemin sefa jan tarın uçu. Şahat sabini avaz şak alag magar mutarnam avaz yindi lekhnuk tariqo çö revayeti ösitti navras hamkinar. Tikaizi yehin tajrubu çö sadrvar ta bavat bilkul pani. Şahat sabini zindiginiz çö pani nek tili. Yemin yeli şehir yun şo gav. Mal maç dopsi, şayet maças gangal. Yotam zi mardi kamil, Ali Şah Hakkani savun teman, yi dilası diyordu baçı çö selamat, emsin de despiye, şairi yiz hizmet. Bunyeri tor, lakçar pethay,
اوس مےٚ اَمہِ شعرو شاعری ہُنٛد کٲفی شوق تہٕ تُہۍ کٔرِو نہٕ اعتبار بہٕ اوسُس سٔتمہِ کِنہٕ ٲٹھمہِ جمٲژٕے پَران ییٚلہِ مےٚ یہِ اَمیُک گٔنٛگراے اوسُس بہٕ کَران پانَس سۭتۍ سۭتۍ یعنی مےٚ اوس وۄتھنَس بیٚہنَس کھٮ۪نَس چٮ۪نَس اَتھ منٛز اوسُس بہٕ ہیٚکہِ گٔنٛگراے کَران أنٛدرٕ أنٛدرٕ تہٕ کیٛاہ تھانۍ بٲتھ وَنان کیٛاہ تھانۍ غزلہِ ہنا اَتہِ اوسُس بہٕ پَران تہِ اوسُس بہٕ کینٛہہ تِمَن دۄہَن ٲسۍ مہجوٗر صٲبٕنۍ تِم لۄکچہِ لۄکچہِ کِتابہٕ نیران آزاد صٲبنہِ کِتابہٕ مےٚ اوس بَڑٕ شوق بہٕ اوسُس تِم اَنان تِم آسہٕ کونٛڈَس دۄن دۄنی کھنٛڈ تِم کِتابہٕ یِوان تہٕ بہٕ اوسُس اَنان تِم تَمہِ پَتہٕ اوسُس بہٕ تِم پَران تہٕ یہِ اوسُس بہٕ یاد تہِ تھاوان اَتہِ اوسُس منٛز منٛزٕ بیٚہان الگ کَمرَس منٛز تہٕ بہٕ اوسُس یہِ مطلب پَران مےٚ اوس اَکھ بَڑٕ شوق تہٕ یِہوٚے گوٚو مےٚ باسان اِبتِدا بَڑان بَڑان تہٕ أتھۍ اَسناہَس منٛز اوس اَسہِ اَکھ ہَمسایہِ اَکھ سُہ حظ اوس تٔمِس ٲس سارنٛگ تَگان وایِنۍ تہٕ یہِ اوس سون یِوان مٔنٛزۍ مٔنٛزۍ اَتہِ اوس سُہ سارنٛگ ہٮ۪تھ یِوان تہٕ یہِ اوس اَتہِ کُنہِ ساتہٕ یِہوٚے بٲتھانہ وٲتھانہ وَنان تہٕ بہٕ اوسُس أمِس نِش بیٚہان مےٚ اوس بَڑٕ خۄش لَگان أمۍ سُنٛد ییٚتٮ۪تھ یہِ بِہُن تہٕ أمِس سٕنٛدِس صحبت منٛز بِہُن اوس مےٚ بَڑٕ پَسنٛد تہٕ شاید اَتی پٮ۪ٹھ گوٚو یہِ سِٹاٹ تہٕ مےٚ ہیوٚت وارٕ وارٕ نٔے ٲٹھمہِ نٔیمہِ جمٲژ منٛز سُہ مےٚ یِہوٚے وَنہٕ بہٕ تَتھ یِہوٚے تُکہٕ بٔنٛدی ہِش کَتھ کٔر مےٚ شروٗع مےٚ حظ ہیوٚت لیوٗکھ نہ غزلہِ ہنا اَکھ تہٕ اَتی پٮ۪ٹھ گوٚو شروٗع وارٕ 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 تہٕ یوٚتانۍ زَن مےٚ پَتہٕ باضٲبطہٕ غزلہٕ نظمہٕ وغٲرٕ لیکھُن ہیوٚت یہِ چھُ میون اِبتِدٲیی حظ یِتھ پٲٹھۍ گوٚو مےٚ یہِ شروٗع کوٚرمُت اَمہِ پَتہٕ حظ گٔے کٲم یہِ چھُ اِبتِدٲیی دور اَمیُک تہٕ اَتھ یِمَن حالاتَن منٛز اوس مےٚ گَریُک تہِ اوس مےٚ ذرا مےٚ اوس والِد صٲب تِمَن ژایہِ بَڑٕ فِکِر اَمِچ کہِ یہِ ہَسا چھُ پَرٕوُن لٔڑکہٕ أمِس ہَسا گوٚژھ نہٕ یہِ گوٚژھ نہٕ گژھُن یِہوٚے وَتہِ ڈوٚل ہیوٗ کیٛاہ تھامَتھ أمۍ پیوٚو ذرا پَرُن أتی تہٕ یہِ چھُ یِہوٚے بٲتہٕ بٲتھ کَران یَپٲرۍ اوس خۄش تہِ کَران بہٕ اوسُس سۭتۍ بوزناوان کُنہِ ساتہٕ پَنٕنۍ یہِ غزلہِ تہٕ تَتھ پٮ۪ٹھ اوس سُہ بَڑٕ خۄش تہِ گژھان مگر سۭتی ٲس تٔمِس یہِ تہِ فِکِر کہِ خبر یہِ ما لَگہِ أتھۍ کُن تہٕ پَرُن مہ ترٛایہِ أتی تہٕ بہٕ دوٚپمَس بہٕ اوسُس پَران تہِ تہٕ اَتھ تہِ اوسُس کَران واریاہ کینٛژھا لیوٗکھ مےٚ تہٕ أتھۍ اَسناہَس منٛز سَپدے اَسہِ اَسہِ اوس ہَمساے کینٛہہ شٲعر بٲے فاریق صٲب ٲسۍ وغٲر ٲسۍ تہٕ تِمَن سۭتۍ تہِ سَپُد مےٚ یُن گژھُن تہٕ ٲسۍ أسۍ پَتہٕ لۄکٕٹۍ لۄکٕٹۍ مُشٲعر تہِ کَران حظ تَتہِ تہٕ یَتھ منٛز أسۍ پنٛنہِ علاقٕکۍ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ بٔڑۍ بٔڑۍ شٲعر یِوان ٲسۍ تہٕ تَمہِ پَتہٕ ٲسۍ پَنُن کَلام بوزناوان تہٕ ٲسۍ مُشٲعر وُشٲر باضٲبطہٕ کَران تہٕ یِتھَے کٔنۍ روٗد یہِ سِلسِلہٕ واریاہَس کالَس چالوٗ اَمہِ پَتہٕ اوسُس بہٕ اوسُس بہٕ اَخبار خدمتَس منٛز اوس نیران سُہ اَکھ کینٛہہ وقتَس درٛایہِ تِم تَرٲہی مُشٲعر تَتھ منٛز اوسُس بہٕ دِوان کۄنٛگ پوش اوس بَڑٕ پرٛون تۄہہِ آسہِ پَتہ حظ تَتھ منٛز درٛایہِ میٛانہِ کینٛہہ تِمو چھَپایہِ تِم میٛانہِ کینٛہہ غزلہٕ تہٕ یِتھ پٲٹھۍ سَپٕز مےٚ اَمہِ سۭتۍ حوصلہٕ اَفضٲیی تہٕ روٗد یہِ حظ چَلان تہٕ أتھۍ مگر اَکھ چیٖز وَنہٕ بہٕ تۄہہِ یہِ چھُ بَڑٕ دِلچَسپ مےٚ اوس والِد صٲب حظ تِمو اوس سُہ اوس تٔمۍ کوٚرُس بہٕ بَڑٕ دوٚپُن ہے ژٕ ہَسا گوٚوُکھ ذرا خراب پَتہٕ گوٚو سُہ اوس پیٖرَن فٔکیٖرَن دَپان اوسُکھ ہے یہِ میون بَچہِ ہَسا گوٚو خراب أمِس ہَسا گوٚژھ یہِ گوٚژھ اورٕ کَنۍ پھیرُن تہٕ علی شاہِ حقٲنی صٲب ٲسۍ اَتہِ سۄے بُک جِناب تَمہِ پَتہٕ تٔمِس نِش سُہ اوس تور گژھان یِوان أمۍ نیوٗس بہٕ اَکہِ دۄہ تور تہِ دوٚپُن ہے تٔمۍ ووٚن مےٚ دوٚپُن کیٛاہ سا بَبا کیٛاہ چھُکھ لیکھان کَران ژٕ أمِس اہن حظ بہٕ منٛدچھوس تٔمِس نِش پَتہٕ اوس سُہ اوس تھدِ پایہِ بُزرگ تَمہِ پَتہٕ بوزنٲو مےٚ تِم بوزنٲو مےٚ اَکھ زٕ ترٛےٚ مِصرٕ اَکہِ غزلہِ ہِنٛدۍ بَڑٕ خۄش سَپٕدۍ دوٚپُکھ میٛٲنِس أمِس والِد صٲبَس دوٚپَس ہے یہِ بَچہِ ہَسا چھُ بَڑٕ ہونہار تہٕ یہِ ہَسا یہِ مےٚ کیٛازِ کَران چھَس یَتھ کٔرِن کیٛاہ چھُس کَرُن ییٚلہِ لیکھان چھُ جان تٔمۍ دوٚپمَس نہ حظ پَرُن تہِ گوٚژھ تہٕ لیکھُن گوٚو سہلٕے یہِ حظ گوٚژھ پَرنہٕ نِش حظ گوٚژھ نہٕ گژھُنٕے تٔمِس نہ یہِ گژھِ نہٕ پَرنہٕ نِش کینٛہہ یہِ پَرِ تہِ تہٕ یہِ تہِ کَرِ تہٕ تِمو تہِ کوٚر بَڑٕ دیُت مےٚ حوصلہٕ ووصلہٕ تِمو خٲر یہِ سِلسِلہٕ روٗد پَتہٕ چَلان حظ تہٕ تَمہِ پَتہٕ لیوٗکھ مےٚ مطلب بہٕ اوسُس مےٚ چھُ اَکھ چیٖز حظ اَتھ لیکھنَس منٛز وَنو بہٕ کہِ مےٚ چھِ زیادٕ تَر حظ غزلٕے پَسنٛد کیٛازِ مےٚ چھُ اَکھ اعتقاد اَکھ مےٚ چھِ غزلے زیادٕ لیچھمَژٕ نظمہٕ چھِ مےٚ سٮ۪ٹھاہ کَم لیچھمَژٕ یہِ اعتقاد چھُ کہِ بہٕ چھُس دَپان میون غزل گٔژھ نٔٹِس پٮ۪ٹھ کھَسٕنۍ تُمبکھ نارِ پٮ۪ٹھ کھَسٕنۍ سارنٕے پٮ۪ٹھ کھَسٕنۍ تہٕ سُہ چھُ مےٚ پَسنٛد تَمہِ کِنۍ چھِ مےٚ غزلہٕ حظ زیادٕ لیچھمَژٕ تہٕ اَمہِ علاوٕ چھُ مےٚ کینٛہہ تَمہِ پَتہٕ گوٚژھ بہٕ لیکھان تَمہِ پَتہٕ درٛایہِ سُہ یہِ ہَسا یہِ بَنوو مےٚ اَکھ
یم زن ام علاوه چه واسمه شوکز شوکه سو چه بات ات ماحول اسمز روزان پت کس ماحول اسمز ازر می شیا برادری داشتن خوبه روزان ت تیمس اسم زیاد وقت بیت ت ملیوک ملیوک تات مسمز کم نوا لیک می از کم مرسیا لیک می از ت یم زن باز زیتیم پت چهک تی کتابی صورت اسمی تیمن از ت تاتمزن چھو یہ سا یہ میں کہ جان جانتی وہ ہیک ونت یہ سا یہ کہ تا نوا یم زن لوکو بڑ پسند کر تر لوکو کورس میں مضبوط ات کہ پنے بایو کہ دپن اس عادی سے کتابی صورت یت مز میں تیم پات یہ سا کتابی صورت دیتا سو چھپائے پریم ناتھ شاد رود اکس با صلاحیت و استاد سین دی علاوہ اک سرگرم ادبی کارکن اک رود پان لکھان بیرود علاقائی تو صوبائی ادبی تنظیمن روح روا یتھ مشاعر یا ادبی مجلس سپدان پریم ناتھ شاد بہرحال شامل گسان تو یم رود ضلع تو صوبہ کن تمام لکٹن کہو بڑن شاعرن تو قلم کارن ست رابطہ یتمو واقعی کربلا نظمو تو غزلس من پن وپ ہو تت لیکمو کی بھجن یم پن ساز تو شردھا پیڑان چھ سوریا لم ماتم ماتم کربل کیا گزرو خون حسینن رنگ سوٹ آنن پانن نب وزلو سوری عالم ماتم ماتم کربل کیا گزرو خون حسینن رنگ سوٹ آنن پانن نب وزلو حضرت زینب بدنا بایو جگرس کرتم خاش مظلومن موسومن چانن چشمن سورو گاش زخمن مرہم کریو بایو بن کن نظرات راو رت چپ لگیو رت سر بایو تنن تریشا چاو دل دب پھورم بے سر بدنس وندیو پننی سر حضرت زینب حضرت نبیان پھیکی پھیکی پھر وک سکی پیٹ تر وتھلر دھم دھم پک تم سکی